یہِ چھُ خۄدایی کران، مگر کرناوان زٲلدار مٔتِس اَتھِ۔ یہِ چھُ خۄدایی کران، کرناوان میٲنِس میٖرک صٲبَس اَتھِ۔ یہِ چھُ پرٛیکٹِکل۔ اَتھ گژھِ نہٕ وَنُن، یہِ ہسا چھِ شرک وَنان، تہِ وٕنی وَنہٕ، ییٚمہِ ساتہٕ ژٕ ترٛاوَکھ نا یہِ، وَنہٕ، ہا، کیٛاہ ہسا چھِ شرک وَنان یہِ۔ This is practical that I have seen. This is practical کہِ مےٚ سۭتۍ چھُ بَنیومُت۔ Every human being of this universe is well respectable. We should love to everyone, whether he is Muslim or non-Muslim. ییٚلہِ یُتھ محبت کَرِ، أمِس چھُ پَتہٕ اللہ تعالیٰ نوٗر دِوان۔ یہِ ہمدانی صٲب، تۄہہِ چھا پَتہ یہِ کٔمۍ گوٚنٛڈو؟ حضرت فرمٲیِو، فرمٲیَس، یہِ أمۍ ٲسۍ وٕنہِ شاہ ہمدان آمٕتۍ، تِموٕے گوٚنٛڈ یہِ۔ یہِ چھُ سورُے، مطلب، مےٚ سورُے، مےٚ چھُنہٕ یہِ کینٛہہ۔ تہٕ یہِ ہسا یہِ، I am horn. یُس نا یَتھ وَنان چھِ أسۍ میگا فون۔ مایِک چھُ، مےٚ باسان، میٖرک صٲب۔ یہِ چھُ سورُے تُہُنٛدُے عنایت۔ بہٕ چھُس نہٕ پَنُن، چھُس نہٕ بہٕ کِہیٖنۍ جِناب۔ علامہ اقبال فرماوان، "عقل قربان کن بہ پیشِ مصطفیٰ"۔ نبی سٕنٛدِس اَتھ عشقہٕ کِس معاملَس منٛز گژھِ عقلہِ کھَش کَرُن، قربان کَرٕنۍ پَنٕنۍ عقل۔ تَتھ چھُ عشق کٲم کَران۔ ٲسۍزیو پَران تہجد کہِ وِزِ، "اللہم اجعلنی فی یمینی نورا و فی شمالی نورا و فی امامی نورا و فی خلفی"۔ کران زارٕ پار، زُو وَندو، محبت کٔرِو، ریاضت کٔرِو، پیٖر کٔرِو، شب بیدٲری کٔرِو۔ دۄیہِ خٲر کَرٮ۪م ترٕٛہ، بہٕ تہِ وَنَے وجوٗدِ نوٗری، عملہِ روٚستُے، محبتہٕ روٚستُے۔ اَوَے چھُ میون میٖرک صٲب فرماوان، محبت عالمیٖنَن ہُنٛد چھُ لٲزِم، خۄدا نٲظِم چھُ ہر جا بر صدارت۔ محبت آفتابَس کیٛاہ چھُ نوٗرٕے، ظہوٗرٕے ہر أکِس سۭتی کران۔ سٕنٛدِس دامنَس کٔرِو تھپھ، پَتہٕ چھَنہٕ تۄہہِ پَرواے وَرواے کِہیٖنۍ۔ تہٕ نتیٖجہٕ درٛاو پَتہٕ الحمدللہ، مےٚ کوٚرُکھ سُلی خانٛدر، تَمہِ ساتہٕ اوس میٖرک صٲب، ییٚلہِ مےٚ وۄنۍ خانٛدر کوٚرُکھ، تَمہِ ساتہٕ اوسُس بہٕ، مےٚ اوس اِلیکٹِو پاس وُنہِ کَرنَے۔ اِلیکٹِو پاس اوس مےٚ کَرنَے، کوٚرہَم خانٛدر۔ تہٕ ہسا یہِ، پَتہٕ ییٚمہِ ساتہٕ مےٚ اِلیکٹِو پاس کوٚر، پَتہٕ دۄیہِ وٕہٕرۍ زاے مےٚ کوٗر۔ تہٕ تٔمِس کوٚر میٖرک صٲبَن پانَے ناو، خوش بخت۔ تہٕ تٔمِس کوٚر میٖرک صٲبَن پانَے ناو۔ لہذا ییٚمہِ ساتہٕ مےٚ خانٛدر کوٚر، تَمہِ ساتہٕ گوٚنٛڈ مےٚ نوٚو دستار میٖرک صٲبَن پانَے۔ یہِ چھُ سورُے، مطلب، میٖرک صٲبَن، مےٚ چھُنہٕ یہِ کینٛہہ۔ تہٕ وۄنۍ چھُس بہٕ، مےٚ باسان سِمپلی، بہٕ چھُس، یہِ ہسا یہِ، I am horn. یُس نا یَتھ وَنان چھِ أسۍ میگا فون۔ مایِک چھُ، مےٚ باسان، میٖرک صٲب۔ یہِ چھُ سورُے تُہُنٛدُے عنایت۔ بہٕ چھُس نہٕ پَنُن، چھُس نہٕ بہٕ کِہیٖنۍ جِناب۔ تہٕ لہذا بہٕ کیٛاہ وَنہٕ، مطلب، رنٛگہٕ رنٛگہٕ عنایت۔ أڑۍ چھِ تِم چیٖز، یِم نہٕ مےٚ اِجازت چھِ نٮ۪بر وَننَس کِہیٖنۍ۔ تِم چھِ اسرار آسان۔ اَمہِ موٗجوٗب کہِ تِم گژھان چھِ تھوڑا اَڑٮ۪ن یِن بوزٕنۍ، یِم ہسا چھِ شرحہ نٮ۪بر۔ ہے، کیٛاہ چھُ وَنان یہِ؟ تہٕ مگر، یہِ ہسا یہِ، دَپان، یہِ ہسا یہِ، "عقل قربان کن بہ پیشِ مصطفیٰ"۔ علامہ اقبال فرماوان، "عقل قربان کن بہ پیشِ مصطفیٰ"۔ نبی سٕنٛدِس اَتھ عشقہٕ کِس معاملَس منٛز گژھِ عقلہِ کھَش کَرُن، قربان کَرٕنۍ پَنٕنۍ عقل۔ تَتھ چھُ عشق کٲم کَران۔ یہِ چھُ آسان مثال کے طور، وۄنۍ دٔپِو تُہۍ، یہِ کیٛاہ گوٚو؟ یہِ گوٚو مثال کے طور پر کانٛہہ چھُ PhD in psychology، أمۍ سۭتۍ چھُ ناینتھُک سایکالجی لٔڑکہٕ پَرناوُن۔ یہِ پَرنایا تَمی پیٹرنہٕ یُس أمۍ PhD کوٚرمُت چھُ کِنہٕ أمِس چھُ وَسُن بۄن؟ أمِس چھُ بۄن وَسُن۔ ناینتھ، أمِس گژھِ آسُن ناینتھ کلاسُک، أمِس چھُ پَنُن پان والُن ناینتھَس منٛز، ناینتھ سٹینڈرڈَس پٮ۪ٹھ۔ اگر أمۍ بیوٗٹھ سُے فلٹ اِنگلِش کران، فرٛیم، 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 ہُمِس تَرِ نہٕ فِکرِ۔ أمِس چھُ ناینتھ کِس سٹینڈرڈَس پٮ۪ٹھ وَسُن۔ یِتھَے پٲٹھۍ چھُ ییٚمِس نہٕ اَمِچ زانٕے آسہِ، معرفتٕچ زان، تٔمِس یی بوزنہٕ، یہِ حظ چھُ پَننُے وَنان، پَنُن وَنہِ نہٕ کٕہٕنۍ تہِ۔ تِکیٛازِ یہِ چھُ سورُے اللہ تعالیٰ سُنٛد عنایت آسان، بیٚیہِ چھُ یِمن اللہ تعالیٰ ہن ؤلین آسان نوٗر عطا کوٚرمُت۔ یہِ چھُ رسول کریٖمو فرمومُت صلی اللہ علیہ وسلم، فرمووُکھ، یہ بخاری کا حدیث ہے، میرے آقا نے فرمایا، صحابو، تُہۍ ٲسۍزیو یہِ دُعا منٛگان، تُہۍ ٲسۍزیو یہِ دُعا منٛگان۔ حضوٗرو فرموو، سُہ دُعا ٲسۍزیو نہٕ منٛگان، مطلب، یُس نامُمکِن آسہِ، سُہ دُعا منٛگِو یُس مُمکِن چھُ۔ یہِ چھُ تِہُنٛد آرڈر۔ پانہٕ ما منٛگہِ وۄنۍ سُہ تیُتھ دۄیہِ خٲر یُس نامُمکِن آسہِ۔ حضوٗرو فرموو، اَمہِ پتہٕ فرمووُکھ صحابو، یہ بخاری کا حدیث کا ہے، فرمووُکھ صحابو، تُہۍ ٲسۍزیو توتہِ یہِ دُعا پران، مگر ٲسۍزیو پران تہجد کہِ وِزِ۔ اللہم اجعلنی فی یمینی نورا و فی شمالی نورا و فی امامی نورا و فی خلفی نورا وفی تحتی نورا وفی فوقی نورا وفی دمی نورا وفی لحمی نورا وفی اذنی نورا وفی شعری نورا وفی بدنی نورا وفی لسانی نورا۔ پروردگارا، میون دٔچھُن بناو نوٗر، میون کھووُر بناو نوٗر، میون برٛونٛہہ بناو نوٗر، میون پتھ بناو نوٗر، میون ہیوٚر بناو نوٗر، میون بۄن بناو نوٗر، میون أنٛدروٗن بناو نوٗر، میون بیٖروٗن بناو نوٗر، میون ماز بناو نوٗر، میون خوٗن بناو نوٗر، میانہِ أڈجہِ بناو نوٗر، میٲنۍ وال بناو نوٗر، میون مسلہٕ بناو نوٗر۔ ییٚلہِ یہِ دُعا منٛگہِ، مطلب، صحابی، تٔمِس آسیا یہِ قبوٗل گوٚمُت کِنہٕ نہٕ؟ ییٚلہِ یِہوٚے دُعا منٛگہِ حضرت شیخ عبدالقادر الجیلانی، تٔمِس آسیا سُہ قبوٗل گوٚمُت کِنہٕ نہٕ؟ یِم چھِ بنان پتہٕ نوٗرٕے۔ نوٗرس چھُنہٕ فنہٕے۔ کُلُّ مَن عَلَیہا فان۔ یہِ چھُ یَتھ وجوٗدس، وجوٗدِ عنصریَس۔ ییٚمۍ وجوٗدِ عنصری کوٚر قۄربان خۄدایَس، رسوٗلِ خۄداے سٕنٛدِ خٲطرٕ۔ یعنی وقتس پٮ۪ٹھ نٮ۪ماز، بانگ گٔے أمِس، یہِ چھُ بانگہِ برونٛٹھٕے ووٚتھمُت۔ یہِ چھُ تِلاوتِ قرآن کران، یہِ چھُ مسجدِ واتان، یہِ چھُ نٮ۪ماز پران، یہِ چھُ مٲلِس ماجہِ زُو ونٛدان، یہِ چھُ رِشتہٕ دارن محبت کران، یہِ چھُ تمام اِنسانن بِلا لحاظِ مذہب، ملت، رنگ و نسل محبت کران۔ تِکیازِ اللہ تعالیٰ فرمان، "وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ"، مےٚ کوٚر بنی آدمس اکرام۔ It means every human being of this universe is well respectable. We should love to everyone, whether he is Muslim or non-Muslim. ییٚلہِ یُتھ محبت کرِ، أمِس چھُ پتہٕ اللہ تعالیٰ نوٗر دِوان، وجوٗد نا نوٗرُک دِوان۔ یِہوٚے چھُ سُہ وجہ، ییٚلہِ حضرت شاہ ہمدانس کٔر 40 گرو دعوت، 40 گرو کٔرٕس ماہِ صامس منٛز دعوت، 40 گرن کوٚرُن آنکار۔ أمۍ سُنٛد یہِ، مطلب، کھانچہٕ سامان، یہِ بتہٕ رنن وول، یہِ ژوٚٹ کرن وول گوٚو حٲران، دوٚپُن، "میٲنۍ پیٖرن کوٚر 40 گرن آنکار، تہٕ یہِ درٛاوٕے نہٕ۔" تہٕ دوٚپ، یہِ طرز ووٚن، "اَن سا کینٛہہ۔" بہٕ گوٚوُس حٲران، یہِ کیٛاہ وَنان چھُ؟ أمۍ آنکار کوٚر، ییٚمہِ ساتہٕ أمۍ گرِ کھیوٚن وۄنۍ، یعنی وۄنۍ کھیوٚن 41مہِ گرِ، ہُم 40 چھِ وٕنہِ تور بظٲہِر گژھنَے۔ پَتہٕ چھِ ییٚمہِ ساتہٕ وۄنۍ صُبحَس چھِ نیران، دَپان چھِ، "راتھ کھیوٚو نا سانہِ پیٖرَن بَتہٕ، تٔمۍ فرمٲے یِم زٕ شعر۔" بیٛاکھ دوٚپُس، "تا تَمے کھیوٚو سانہِ ژوٚٹ، تٔمۍ فرمٲے یِم شعر۔" تِمَے شعر 40 گٔے جمع، تٔتھۍ بَنیو چِہِل اسرار، سۄ چھِ بازرَس منٛز موٗجوٗد، سۄ چھِ وٕنکیٚنَس یِوان روحٲنی کِتاب بٔڑ ماننہٕ۔ سۄ چھِ 40 گرن منٛز شاہ ہمدانن ووٚنمُت کھیوٚن، مگر 41 گرن۔ اکھ ہُمن 40 گرن، بیٚیہِ کھیوٚن پننہِ گرِ۔ یہِ کُس، مطلب، یہِ کُس وجوٗد گوٚو تور؟ یہِ گوٚو یِہوٚے وجوٗدِ نوٗری۔ مثال کے طور پر، مطلب، مشکوٰۃ شریفس منٛز چھُ حدیث شریف، تہٕ حضرت رسول کریم ٲسۍ، حضرت عمر فاروق ٲسۍ دِوان خطبہٕ، مطلب، آفٹر رسول اللہ، آفٹر ابا بکر صدیق، نبی صٲب تہِ ٲسۍ ییٚمہِ عالمہٕ گوٚمُت، ابا بکر صدیق، وۄنۍ اوس خلیفۃ المسلمین حضرت فاروق اعظم، یہِ چھُ لیکچر دِوان، مطلب، واز پران۔ أتھۍ وازس منٛز چھُ یہِ وَنان، "یا ساریہ الجبل، یا ساریہ الجبل۔" لُکھ گٔے حٲران، دوٚپ، he deviated from his own topic. یہِ اوس ٹاپِک پَران، یہِ ہسا گوٚو یہِ، مطلب، he deviated، یہِ گوٚو اَمہِ نِش نٮ۪بر درٛاو۔ أمۍ کیٛاہ ووٚن یہِ؟ نٮ۪برٕ کَنۍ پرٛژھہَس، دوٚپُس، "حضرت، تُہۍ ٲسِو أتھۍ یِتھ پٲٹھۍ وَنان، تۄہہِ ووٚنوُ یِتھ پٲٹھۍ۔" فرموو، "کِہیٖنۍ نہٕ، بہٕ اوسُس تۄہہِ واز پَرٲنی، مگر مےٚ چھُنہ میون کمانڈر اِن چیف وٕنکیٚنَس نہاوندَس منٛز لَڑان۔ مےٚ پیوٚو تور تہِ واتُن، سُہ کَرُن الارم۔" تٔمِس آیے پٔتھۍ کِنۍ کٲفِرَن ہٕنٛز جماعت، تِم کَران تٔمِس حملہٕ۔ تٔمِسٕے ووٚن مےٚ، دوٚپمَس، "ہٮ۪س کر، ژٕ نیر، ہسا یہِ، پہاڑی کُن۔" یہِ کُس وجوٗد ووت تور؟ یِہوٚے وجوٗدِ نوٗری۔ جسمٲنی وجوٗد اوس أتنَسٕے، سُہ اوس واز پَران۔ یہِ چھُ اللہ تعالیٰ ہَن دیُتمُت اَکھ وجوٗد، اَتھ چھُنہٕ فنا کینٛہہ۔ اَوَے چھِ اولیاء واللہ زِندٕ۔ بہٕ چھُس دَپان، اگر ژٕ تہِ کَرَکھ نا محنت، ژےٚ دی اللہ تعالیٰ وجوٗدِ نوٗری۔ اگر بہٕ تہِ کَرٕ محنت، مےٚ دی وجوٗدِ نوٗری۔ بہٕ چھُس قومَس کَران زارٕ پارٕ، زُو وَندو، محبت کٔرِو، ریاضت کٔرِو، پیٖر کٔرِو، شب بیدٲری کٔرِو، دۄیہِ خٲر کٔرِو لُکَن۔ حضرت سیدنا سید محمد گیسو دراز رحمۃ اللہ تعالیٰ علیہ، یِمن چھُ حضرت گنجِ شکر رحمۃ اللہ تعالیٰ علیہ مرشد۔ تِمن گوٚو بختیار کاکی، تِمن گوٚو خواجہ معین الدین چشتی۔ حضرت سید محمد گیسو درازن چھِ لیکھمٕتۍ مقالات۔ مقالاتن منٛز چھِ لیکھان تِم، اَکہِ دۄہ ہسا ٲس حضرت فاطمۃ الزہرا مسجد بیتس منٛز عبادت کران۔ مسجد بیت means the masjid of their own house۔ یعنی ہر کُنہِ مکانس منٛز گژھِ اکھ اکھ کمرٕ تھاوُن نمازِ خٲطرٕ۔ تَتھ چھِ وَنان عربی پٲٹھۍ مسجد بیت، کٲشِر پٲٹھۍ وَنان چھِس ختمہٕ کوٹھٕر۔ اتھ گژھِ نہٕ کھوژُن ختمہٕ کوٹھُر وننس، ختمہِ قرآن پرُن، ختمات پرٕنۍ۔ الحمدللہ۔ گوٚو ہر کُنہِ گرس منٛز ٲس عربس اندر، شاہ ولایتس تہِ ٲس اکھ کمرٕ الگ، تتہِ ٲس حضرت فاطمۃ الزہرا نماز پران، تٕہنٛدۍ شُرۍ نفل پران، ریاضت کران۔ فرمان حضرت امام حسین، بہٕ ہسا چھُس نٮ۪صٕف رٲژ پٮ۪ٹھ اکہِ دۄہ وٕچھان، میٲنۍ فاطمۃ الزہرا، میٲنۍ امی چھِ کران دۄیہِ خٲر، صرف ہمساین ناو ہے ہے، صرف ہمساین ناو، برابر صبح نٮ۪صفہٕ رٲژ پٮ۪ٹھٕ صبح کِس بانگہِ تام۔ اکہِ دۄہ تہِ ہسا کوٚرُن، دوٚیمہِ دۄہ تہِ کوٚرُن۔ پتہٕ گٔیَس بہٕ أمِس، امی، تۄہہِ کیٛازِ کوٚروٕ نہٕ مےٚ تہٕ بیٚیہِ امامِ حسنس دۄیہِ خٲر؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ پننٮ۪ن شُرٮ۪ن دۄیہِ خٲر؟ تُہۍ کیٛازِ ٲسِو ہمساین کران دۄیہِ خٲر، بیٚیہِ ناو ہے ہے، بیٚیہِ پوٗرٕ نٮ۪صٕف راتس؟ فرمانس حسین، الجوار ثم الدار، فرمانس گۄڈٕ ہمساے، پتہٕ گرٕ۔ یُتھ محبت کٔرِو پٲدٕ، یُتھ محبت۔ اگر نہٕ یُتھ محبت کٲنٛسہِ آسہِ، سُہ چھُنہٕ درویش، بالکل اپُز درویش۔ اگر نہٕ کایناتُک محبت ییٚمِس نہٕ آسہِ، سُہ چھُنہٕ درویشی۔ مطلب، وٕچھِو تُہۍ انداز کٔرِو، فاطمۃ الزہرا ونان پننٮ۪ن شُرٮ۪ن، فرمون الجوار ثم الدار، گۄڈٕ ہمساے پتہٕ گرٕ۔ فرمانس، نہ، ٹھیٖک گوٚو، مطلب، أسۍ تہِ ٲسۍ نہٕ ژےٚ پنٕنۍ شُرۍ۔ فرمونس، پرسٕے خٲر گوٚو گرس خٲر۔ یوٗت مےٚ پرس کوٚر دۄیہِ خٲر، تیوٗت گژھیو تۄہہِ تہِ اصل۔ لہذا یوٗتاہ ژٕ، مطلب، باقٕے شُرٮ۪ن دۄیہِ خٲر کرکھ، چانٮ۪ن شُرٮ۪ن کرِ پانے پروردگارِ عالمِ ابدالآباد، تِمن کرِ ہدایت، تِمن بنایہِ موحد، تِمن بنایہِ عاشقِ رسول، تِمن بنایہِ متقی تہٕ پرہیزگار، تِمن کرِ ظٲہرٕچ تیٲری۔ مگر تیٚلہِ ییٚمہِ ساتہٕ ژٕ بیٚیِس پٮ۪ٹھ آسکھ ژٕ رُت کانٛچھان، یِہوٚے چھُ اَمہِ سۭتۍ بنہِ وجوٗدِ نوٗری۔ کانٛہہ ما کرٮ۪م ترٕٛتھ، بہٕ تہِ بنہٕ وجوٗدِ نوٗری، عملہِ روٚستُے، محبتہٕ روٚستُے۔ اَوَے چھُ میون میٖرک صٲب فرماوان، محبت عالمیٖنن ہُنٛد چھُ لٲزِم، خۄدا نٲظِم چھُ ہر جا بر صدارت۔ محبت آفتابس کیٛاہ چھُ نوٗرٕے، ظہوٗرٕے ہر أکِس سۭتی قرابت۔ پتہٕ ونان معنی، دپان بوز سا، یُتھ گژھِ محبت کرُن تمام لوٗکن سۭتۍ، یُتھ آفتاب چھُ کران۔ تۄہہِ چھا پتہ یہِ کیُتھ کران چھُ حضرت، کیُتھ؟ فرموو، یہِ چھُ صُبحس آفتاب ییٚمہِ ساتہٕ کھسان، یہِ چھُ پنُن گاہ تراوان نجاستس پٮ۪ٹھ تہِ تہٕ پوشس پٮ۪ٹھ تہِ۔ چھا تراوان کِنہٕ نہٕ؟ چھُنہ تراوان؟ نجاستس پٮ۪ٹھ تہِ چھُ تراوان، ظٲلمس پٮ۪ٹھ تہِ چھُ تراوان، اولیاہس پٮ۪ٹھ تہِ چھُ تراوان۔ ییٚلہِ نہٕ یہِ کرِ، مطلب، زٕ أچھ، ییٚلہِ نہٕ یہِ کرِ زٕ نظر، أتھۍ چھِ ونان اصلی توحیٖد۔ اصلی توحیٖد گوٚو اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنزر مبا، ہبا یہِ گوٚو گُمانے۔ مےٚ چھُ تھاوُن یہِ توحیٖد یاد کہِ سٲری چھِ اللہ تعالیٰ سٕنٛدی مخلوٗقات۔ کٔمِس کرٕ بہٕ ژوٗر، کٔمِس رٹہٕ رُشوت، کٔمِس وٕچھٕ بہٕ بد نظرِ؟ سُہ چھُنہ بٕے۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنزر مبا، ہبا یہِ چھُے گُمانے۔ بہٕ تہٕ بیٚیہِ سورُے عالم چھُ کُنُے۔ مےٚ یوٗتاہ پنُن شُر گژھِ آسُن ٹوٹھ، تیوٗتاہ گژھن مےٚ آسٕنۍ باقٕے اولاد تہِ ٹٲٹھۍ۔ أتھۍ وَنو روحٲنیت، أتھۍ وَنو جذبہٕ۔ یِہوٚے جذبہٕ بہٕ اوسُس بٲگراوان میٖرک صٲب۔ الحمدللہ، مےٚ چھُ تٔمۍ سُنٛد یہِ، دراصل یہِ چھُنہ قۄدرٔتی۔ ییٚلہِ کٲنٛسہِ نِش بیٚہمہٕ نا، مطلب، وَکوٗنوٗ مَعَ الصادِقیٖن، ؤتھِو نیکوکارن سۭتۍ بِہِو۔ صحبتِ صالح تُریٰ صالح کُنَنت۔ نیکوکار چھُ تۄہہِ نیکوکارٕے بناوان۔ صحبتِ طالح تُریٰ طالح کُنَنت۔ بدکار چھُ تۄہہِ بدکارٕے بناوان۔ لہذا گژھِ وۄتھُن بِہُن رٕتٮ۪ن سۭتۍ۔ شاہ ولایتس کٔر نصیحت رسوٗلِ کریٖمو، فرمس، علی، أکِس لمحس نیکوکارس نِش بِہُن چھُے 100 ؤرِیس عبادت کرنہٕ کھۄتہٕ بہتر۔ اگر کانٛہہ کرِ 100 ؤرِیس لگاتار بہتر، تمہِ بدلہٕ اگر أکسٕے لمحس بیٚیہِ کٲنٛسہِ بُزرگس نِش، سُہ چھُس بہتر۔ مےٚ چھُ یاد پٔزۍ پٲٹھۍ، مےٚ دیُت میٖرک صٲبن اکہِ دۄہ پرٛیکٹِکل ہٲیِتھ۔ This is practical، یُس مےٚ پانہٕ وُچھ۔ حضرتِ میٖر واعظِ کشمیٖر مولانا یاسیٖن ہمدانی، تِم ٲسۍ پانپرٕ بسان۔ تِم تہِ ٲسۍ میٖر واعظ، یِتھ پٲٹھۍ تُہُنٛد نیٚچوٗ چھُ آز مولانا ریاض ہمدانی۔ یہِ اوس میٖرک صٲبُن شاید طٲلب، یہِ اوس وسان، تقریٖباً دۄیہِ آتھوارِ، ترٛیٚیہِ آتھوارِ اوس تور وسان۔ اَکہِ دۄہ چھُ مےٚ 4-5 بجیمٕتۍ، دِگر چھُ پوٚرمُت، وۄنۍ چھِ أسی زٕ، میٖرک صٲب تہٕ بہٕ۔ ایمبیسڈر گاڑِ ہٕنٛز گٔے آواز۔ حالانکہِ میٖرک صٲب چھُنہٕ سَنٲنی، زٕہٕنۍ سَنیو نہٕ اللہ تعالیٰ ہَس پَتہٕ سُہ کُنہِ۔ مگر أمۍ ووٚن، دوٚپُن، "تَلہ مہدی، ڈَبہِ کِنۍ دِ نظر، یہِ کُس آو؟" یُتھُے بہٕ ڈَبہِ کِنۍ درٛاس، اَتہِ ٲس میٖر واعظِ کشمیٖر وَسان کارِ منٛز، أمِس ڈرایور تہٕ یِہوٚے سۭتۍ۔ دوٚپُن أمِس، "حضرت، یہِ حظ میٖر واعظِ کشمیٖر، یہِ حظ مولانا یاسیٖن ہمدانی۔" دوٚپُن، "اچھا، اچھا۔" دوٚپُن، "وَسہٕ یَپٲرۍ کِنۍ، ترٛاو سُہ یَپٲری دروازٕ یَلہٕ، یہِ اوس بنٛد۔ ترٛاو سُہ یِہوٚے دروازٕ یَلہٕ تہٕ نالان تھاوُس أنٛدرٕ کَنہِ، نالان، نالان گوٚو بوٗٹھ۔" یہِ ٲسۍ وَنان، تِم ٲسۍ وَنان نالان، میٖرک صٲب۔ مۄخصر ووٚتھُس، مےٚ کٔرمَس سلام، دوٚپُن، "وعلیکُم سلام۔" اَتہِ کھوٚتُس أمِس کٕہٕنۍ تہِ نہٕ۔ دوٚپُن، "اچھا، اچھا۔" مےٚ تُج نالان، تھوٚو مےٚ أنٛدرٕ کَنہِ تہٕ کوٚر مےٚ دروازٕ بنٛد۔ وۄنۍ چھُنہ یہِ بُزرگ، بہٕ چھُس لۄکُٹ۔ مےٚ نی ڈُکھ کھٲلِتھ أمِس برونٛٹھٕے، ووتُس بہٕ میٖرک صٲبَس نِش۔ دوٚپُن، "نہ، ژٕ کر کٲم، ژٕ گژھ یَپٲرۍ کِنۍ مامَس دَپ، اَتہِ کھال یاسیٖن صٲبَس کُن دۄدٕ کاو۔" ووٚتھُس بہٕ ہُمہِ ہیٚرِ تہٕ ووٚن مےٚ جناب دیٖن محمد صٲبَس۔ بہٕ ووتُس واپس بیٚیہِ دوٚیِم کٲم کٔرِتھ تہِ، وۄنۍ چھُ ہٮ۪وان بِہُن یاسیٖن صٲب۔ فاینٔلی وۄنۍ چھُ بۄنہٕ قہوٕ تیار گژھنَے تہٕ أسۍ بیٖٹھۍ۔ وۄنۍ کٔژ چھِ أسۍ؟ ترٛے، یاسیٖن ہمدانی صٲب، بہٕ تہٕ بیٚیہِ میٖرک صٲب۔ منٛزٕ گٔے 1-2 مِنٹ تہٕ أمۍ میٖرک صٲبَن پِلناو اَتھٕ پَتھ کُن، اَتہِ کوٚڑُن سُے لِفاف منٛز عمامہٕ، یعنی ملہٕ مٔلۍ، دستار۔ دوٚپنَس، "ؤتھِو تھوٚد میٖر وایز صٲب، ؤتھِو، تِکیٛازِ دستار گنٛڈُن چھُ وَدنی۔ حضوٗرو کوٚر منع، دستار گژھِ نہٕ بِہِتھ گنٛڈُن کینٛہہ، یہِ گژھِ گنٛڈُن وَدنی، سۄنٛدرَس۔" فرمونَس میٖر وایز صٲب، "ہمدانی صٲب، ؤتھِو تھوٚد، گٔنٛڈِو دستار، رٔٹِو۔" بس پِلنونَس تَہہ کٔرِتھ نا وارٕ وارٕ۔ یُتھُے ہیوٚت کَرُن شروٗع، میٖرک صٲبَن پوٚر لا الہ الا اللہ ملک الجبار، لا الہ الا اللہ، اوراد شریٖف کینٛہہ بند۔ دۄن ژۄن بندن منٛز نیوٗ ہُہ ؤلِتھ، کٲشِر پٲٹھۍ گٔنٛڈِتھ، دوٚپنَس، "تھٲیِو تشریٖف۔" منٛزٕ گٔے 1-2 مِنٹ، سایلنس چھِ۔ 2-3 مِنٹہِ بیٚیہِ دوٚپنَس، "ہمدانی صٲب،" دوٚپنَس، "حضرت،" باادب، "حضرت،" دوٚپنَس، "تۄہہِ چھو پتہ یہِ عمامہٕ کٔمۍ گوٚنٛڈو؟" دوٚپنَس، "حضرت، فرمٲیِو کٔمۍ؟" یہِ گوٚژھ وَنُن سُے، ژےٚ گوٚنٛڈتھم۔ مطلب، سُہ اوس فقیٖر۔ میٖر واعظ کشمیٖر یاسیٖن صٲب، سُہ اوس نہٕ پیٖرٕے یوت کینٛہہ، سُہ اوس فقیٖر۔ یعنی سُہ اوس راز زانان۔ نَتہٕ وَنہِ ہا ژےٚ گوٚنٛڈتھم۔ اگر نہٕ کٲکۍ آسہِ ہا سٲنۍ، أسۍ چھِنہ مولوی کٲکۍ۔ دوٚپنَس، "یہِ ہمدانی صٲب، تۄہہِ چھا پَتہ یہِ کٔمۍ گوٚنٛڈو؟" "حضرت، فرمٲیِو۔" فرمٲیَس، "یِم ٲسۍ وٕنی شاہ ہمدان آمٕتۍ، تِموٕے گوٚنٛڈٕے۔" ژٕ کر تہٕ وۄنۍ انداز، اگر بہٕ لچھس ؤرِیَس عبادت کرٕ ہا، بہٕ وٕچھٕ ہا نہٕ شاہ ہمدان۔ چلو، مےٚ وُچھ نہٕ کِہیٖنۍ، مگر تٔمِس آسہِ ہا مےٚ پٮ۪ٹھ نظر پیٚمٕژ کِنہٕ نہٕ؟ مےٚ گوٚو نا پراٹن گٮ۪و، بہٕ نہ حظ ما رُت۔ بہٕ چھُس نہٕ تھکان، یہِ چھُنہ سیٚز کَتھ۔ ییٚلہِ شاہ ہمدانن یاسیٖن صٲبس دستار گوٚنٛڈ، وۄنۍ اَتٮ۪ن چھُس نا بہٕ تہِ، وۄنۍ آسہِ نا تٕہٕنٛز رٕژ نظرا مےٚ پٮ۪ٹھ تہِ پیٚمٕژ۔ یہِ کَمہِ کہِ برکت؟ میٖرک صٲبنہِ برکت، نہ کہِ یہِ نٮ۪مازن ہٕنٛز برکت۔ 100 ؤرِیَس اگر عبادت بہٕ کرٕ ہا، بنے مےٚ شاہ ہمدان سٕنٛز رحمت۔ لہذا میانہِ وننُک مطلب چھُ، مےٚ چھُ یِہوے روٗدمُت کہِ بہٕ پتہٕ ییٚمہِ ساتہٕ وۄنۍ مےٚ سُہ یہِ میٖرک صٲب اَمہِ عالمہٕ گوٚو، پتہٕ لوٚگُس بہٕ ٹیٖچر۔ ہۄ نوکری ژھٕن مےٚ تٲرِتھ۔ ییٚتہِ نا سیٖمنٹ ژور ٲسۍ کران لُکھ، تَتہِ اوس مےٚ تنخواہ تہِ 18 کِنہٕ 19 دۄہن ہُنٛد، سُہ دیُت مےٚ تِمنٕے۔ أمِس بہٕ گوس آزاد اَمہِ تَل۔ کوٚر مےٚ جویِن ٹیٖچری، بہٕ گوس ایپوینٹ ایز اے ٹیٖچر، مطلب، 1 مارچ 1973 چھُ مےٚ کوٚرمُت جویِن، الحمدللہ۔ یہِ چھُ آسان سورُے خۄدایَس تام، چھا؟ نبی رحمتو فرمو کیٛاہ سا یہِ، یعنی پنہٕ برگس گژھِ نہٕ، مطلب، ہِلہِ نہٕ خۄداے سٕنٛدِ عزتہِ ورٲے۔ یہِ چھا صحیح؟ مےٚ کوٚر جویِن بۄدوارِ دۄہ۔ وۄنۍ چھِنہ وَنان lucky day, my lucky day is Wednesday۔ یہِ چھُ ویسے اسلامس مانُن ناجٲیز۔ مےٚ چھِ سٲری رٕتۍ دۄہ۔ تہٕ مگر وۄنۍ چھُ بۄدوارِ دۄہ لوٚگُس بہٕ نوکری۔ بہٕ سوزہَس مِڈل سکوٗل تھیٖد۔ اَتہِ چھِ واریاہ لٔڑکہٕ تِم، یِم مےٚ سۭتۍ پَران ٲسۍ۔ تِم ٲسۍ وَنان، "ہے، مدیٖنہ وارَے ہُہ یہِ۔" مۄختصر کَتھ، مےٚ کوٚر جویِن بۄدوارِ دۄہ۔ بۄدوار، برٛٮ۪سوار، جُمعہ آو تہٕ this was my first جمعہ in تھیٖد، نِو تھیٖد۔ بہٕ ژاس، مےٚ چھُ مطلب پینٹ شٲرٹ لٲگِتھ، تِکیٛازِ بہٕ اوسُس بیڈمنٹن گِنٛدان، مےٚ چھِ پینٹ شٲرٹ لٲگِتھ سفید، وایِٹ پینٹ شٲرٹ۔ یہِ شٲرٹ کٔڑٕم پینٹہٕ منٛزٕ نٮ۪بر تہٕ بہٕ کٔمِس گٔے بۄن پَہن، وضوٗ کوٚرُم تہٕ ژاس مسجد منٛز نٮ۪ماز پَرنہِ۔ منٛزٕ گوٚو وۄنۍ، گٔے وۄنۍ جُمعہ، بَٹوار، آتھوار، ژٔنٛدٕروار، گٔے وۄنۍ 5-6 دۄہ۔ ژٔنٛدٕروار کِنہٕ بۄدوار چھُ وۄنۍ بیٛاکھ۔ گٔے 8 دۄہ مےٚ اَتہِ۔ نفر جورا چھِ کھسان بُزرگ اَتِکۍ۔ وَنان چھِ ہیڈ ماسٹر، "السلام علیکم۔ ہے، ییٚتہِ چھِ حظ کانٛہہ نوٚو ماسٹر آمُت، ییٚمِس ناو چھُ غلام احمد میٖر، مٲلِس چھُس ناو غلام محی الدیٖن میٖر، یِم چھِ وَنان اورٕ یورٕ۔" مےٚ چھُ ناو اَصلی غلام محی الدیٖن میٖر، مٲلِس چھُم ناو غلام احمد میٖر۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کِہیٖنۍ۔ بہٕ وَنہٕ یہِ اَمہِ موٗجوٗب کہِ یہِ ہسا یہِ، ؤلین کوٗتاہ چھُ طاقت۔ یِنہٕ تُہۍ وۄنۍ نِیِو اَدَروایز، یہِ چھُ کران پَنٕنۍ تعریٖف۔ بہٕ چھُس زامُت تہِ ؤلین ہِنٛزِ مہربٲنی سۭتۍ۔ میٲنۍ مٲلۍ ووٚن، مےٚ ہسا کوٚر خانٛدر گۄڈٕنیُک، تہٕ تٔمِس بَنیو نہٕ بَچہٕ کینٛہہ، تہٕ سۄ گُزرے۔ پَتہٕ کوٚرُن میانہِ ماجہِ سۭتۍ خانٛدر۔ دوٚپُن، پَتہٕ زاو نہٕ مےٚ، مطلب، دۄن ترٛٮ۪ن ؤرِین کِہیٖنۍ۔ دَپان یَپٲرۍ اوس اکھ بُزرگ اکھ پھیران، تٔمِس ٲسۍ وَنان زٲلدار موٚت۔ تٔمِس ٲسۍ وَنان زٲلدار موٚت۔ زٲلدار موٚت۔ دوٚپُن، یِہوٚے ہسا سوٚن۔ ہے وَلہٕ ہا میٖرا، اَن مےٚ ژھاوجہِ دۄد تہٕ بیٚیہِ اَن مےٚ بَتہٕ، مےٚ لٔج بۄچھِ۔ أمِس حضرت چشمہٕ حظ وَندَے عٲش کٔرِتھ حظ۔ تہٕ مگر ژھاوجہِ چھُنہٕ حظ روٚٹمُت دۄد تہٕ سُہ چھُنہٕ، تٔمِس گٔے تقریٖباً رٮ۪تھ دِنسٕے۔ بَتہٕ حظ چھُ۔ تَس ژھاوجہِ وَن، دَپَس، دَپان چھُ زٲلدار موٚت، مےٚ دِ دۄد۔ دوٚپُن، مےٚ تُج وٲر تہٕ بہٕ گوس ژھاوجہِ نِش۔ دوٚپُن، یہِ چھُنہٕ اَکھ قطرٕ اللہ تعالیٰ ہَس پَتہٕ دِوان۔ دوٚپُن، بہٕ گوس، مےٚ زٲلدار موٚت حظ چھُ وَنان، مےٚ دِ دۄد۔ دوٚپُن، اَکھ وٲر دِژٕن۔ کٔمۍ؟ ژھاوجہِ۔ یہِ چھُ، this is practical. اَتھ گژھِ نہٕ وَنُن، یہِ ہسا چھِ شرک وَنان، کہِ وٕنی وَنہٕ، ییٚمہِ ساتہٕ ژٕ ترٛاوَکھ نا یہِ، وَنہٕ، ہا، کیٛاہ ہسا چھِ شرک وَنان یہِ۔ This is practical that I have seen. This is practical کہِ مےٚ سۭتۍ چھُ بَنیومُت۔ تہٕ دوٚپُن، ییٚلہِ وۄنۍ بَتہٕ ہیوٚتُن کھیوٚن، أمِس حضرت، اَہَن حظ، وۄنۍ کٔرِو مےٚ دۄیہِ خٲرا، مےٚ گوٚژھ زٮ۪وُن، مےٚ گوٚژھ اولاد دیُن۔ دوٚپنَس، ژےٚ گٔے عہدٕ تہٕ معاہدٕ۔ کٔمۍ ووٚن؟ أمِس زٲلدار مٔتۍ۔ زٲلدار۔ یہِ چھُ مطلب، this is my practical life. أتھۍ چھِ وَنان، یہِ ہسا گوٚو شرک۔ پَگہہ آسہِ یِم اَپوزِٹ، ہے، یہِ ہسا چھُ شرک، یہِ ہسا گٔے مَلگی۔ آپ نے نہیں پڑھا، یہ پڑھو، میں سب کو کہتا ہوں، آپ پڑھو، آپ نے نہیں پڑھا ہے، آپ پڑھو۔ Be practical. تِمن سۭتۍ ؤتھِو بیٚیہِ، یِم نہٕ معرفت، یِمن کُن فیکُن چھُ۔ زٲلدار مٔتۍ کیٛاہ وَن؟ عہدٕ تہٕ معاہدٕ۔ ژےٚ تہِ وَن کیٛاہ وَنُن؟ عہد تہٕ معاہدٕ۔ دوٚپُن، منٛزٕ گٔے رٮ۪تھ، مطلب، منٛزٕ گوٚو اکھ ؤری تہٕ زوٚمُت لٔڑکہٕ، تٔمِس کوٚر عبدالاحد ناو۔ تۄہہِ چھا فِکرِ تران؟ کیٛاہ کوٚرُس ناو؟ عبدالاحد۔ منٛزٕ گٔے زٕ ؤری تہٕ زاو لٔڑکہٕ، تٔمِس کوٚرُکھ محمد شفیع ناو۔ سُہ گوٚو ڈۄڈ وُہُر تہٕ گُزریو۔ منٛزٕ گوٚو کیٛاہ تام تٔمِس کیٛاہ تامَتھ بیٚیہِ کیٛاہ تام ناو۔ سُہ تہِ گُزریو۔ منٛزٕ گوٚو کینٛہہ کال، زاو مہد۔ زاو غلام مہدی۔ أسۍ چھِ الحمدللہ اَصٕل، عہد تہٕ معاہدٕ چھِ اَصٕل۔ پَرسُے گوٚو مےٚ یہِ مال بوے، تقریٖباً اوس سُہ 90 وُہُر۔ ژےٚ چھےٚ کینٛہہ فِکرِ تران؟ بِلکُل۔ یہِ چھُ اَسہِ سۭتۍ بَنیومُت، مطلب، تُہۍ کیٛاہ ؤنِو مےٚ؟ ییٚمہِ ساتہٕ ہیٚرِ کِنۍ چھِ ترٛاوان دانہِ، بٔنۍ کِنۍ چھُ نیران توٚمُل۔ اَتھ کُس وَنہِ یہِ ہسا چھُ وُشکہٕ؟ ییٚلہِ مےٚ چھُنہٕ، یِتھَے پٲٹھۍ چھُ اَسہِ توٚمُل درٛامُت یِمَن نِش۔ This is our practical. یہِ چھُ اَسہِ بُزرگَن نِش درٛامُت۔ تٔمۍ ووٚن عہد تہٕ معاہدٕ۔ یِم لٔڑکہٕ زاے، تِم گُزرے۔ بیٚیہِ زاے بیٚنہِ زٕ، تِم تہِ درے۔ مگر لٔڑکَن کٔژَن اوس اِجازت؟ دۄنٕے۔ یہِ چھُ خۄدایی کران، مگر کرناوان زٲلدار مٔتِس اَتھِ۔ یہِ چھُ خۄدایی کران، کرناوان میٲنِس میٖرک صٲبَس اَتھِ۔ نہ پوچھ ان خرقہ پوشوں سے، یدی بیضہ ہوئے لیے ہوئے آستینوں میں۔ یہ حدیث ہے، بخاری کا حدیث ہے۔ بہٕ چھُس تۄہہِ وَنان سارنٕے سامعیٖنَن زُو وَندو، حنفیو، شافعیو، حنبلیو، مالکیو، زُو وَندو۔ اَتھ علمَس پٮ۪ٹھ کٔرِو غور و خوض۔ میرے آقا نے فرمایا، رسول اللہ نے فرمایا، مجھے اللہ نے فرمایا۔ It means this is حدیث قدسی۔ یا رسول اللہ صلی اللہ علیہ وسلم، کۭتیٛاہ چھِ مےٚ تِم میٲنِس دربارس منٛز مقرب، جو صرف دو کپڑوں کے مالک ہیں۔ تِمن چھُ صرف تہہ بند تہٕ قمیٖض، بیٚیہِ چھُکھ نہٕ no any wealth, no shelter, no house. تِمن چھُنہٕ کِہیٖنۍ تہِ، تِمن چھُ آسمان وُرُن، زٔمیٖن چھکھ وتھرُن۔ بیٚیہِ چھِ دو کپڑوں کے مالک ہیں۔ اگر تِمن پیش یِن کرنہٕ مسلم عدالتس منٛز، بہٕ تہِ گواہ، جج مانی نہٕ تِہنٛز صوٗرت وٕچھِتھ۔ یِم ہسا چھِ مٔتۍ، یِم ہسا چھِ گنٛدٕ، یِم ہسا چھِ ہُہ۔ لیکن یا رسول اللہ، لو اقسم علی اللہ لابرہ، لیکن میرے دربار میں وہ اتنے مقرب ہے، جس کو وہ وعدہ دیں گے، وعدہ دینا ان کا کام، پورا کرنا میرا کام۔ زٲلدارن ووٚن عہد تہٕ معاہدٕ، خۄدایَن کوٚر اپروو۔ بِلکُل۔ یہ حدیث ہے، بخاری میں لکھا ہے۔ وعدہ دینا زٲلدار موٚت کا کام، پورا کرنا اللہ کا کام۔ لو اقسم علی اللہ لابرہ، کسی کو وہ وعدہ دیں گے، وعدہ دینا ان کا کام، پورا کرنا، یہ تو اللہ ہی کرتا ہے، ہم شرک نہیں کرتے ہیں، یہ اللہ ہی کرتا ہے، لیکن وہ کرواتا ہے، زٲلدار موٚت کے ذریعے کرواتا ہے، احد بب کے ذریعے کرواتا ہے، بزرگوں کے ذریعے کرواتا ہے، حضرت سید میرک شاہ کاشانی رحمۃ اللہ تعالیٰ علیہ، ان کے ذریعے کرواتا ہے۔ آز تہِ آسن تِم لُکھ الحمدللہ، یِم یِہِنٛدِ دۄیہِ خٲر سۭتۍ آسن تقدیٖر بدلان، تَمہِ ورٲے چھُنہٕ دُنیا پکان کِہیٖنۍ۔ أتھۍ پرٛیکٹِکَلَس سۭتۍ روٗزِو۔ تۄہہِ سارنٕے کَرٕ بہٕ التماس، تۄہہِ سارنٕے لوٗکَن زُو وَندو، یِہوٚے علم پٔرِو، یِہوٚے علم سٔرِو، کٔرِو مرشد حٲصِل، تۄہہِ تہِ گژھِ انشاءاللہ وجوٗدِ نوٗری عطا۔ سُے وجوٗدِ نوٗری گوٚو شاہ ہمدانَس عطا۔ 40 گرن ٲس دعوت، 41 گرن کھیوٚن، اکھ گرِ بیٚہمُت 40 گرن۔ یِہوٚے شاہ ہمدان گوٚو مطلب 6 ذی الحج 786 ییٚمہِ عالمہٕ پکھلہِ، یُس آزاد کشمیٖرس سۭتۍ چھُ۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یِم امہِ گٔے، اَتہِ ٲس ترٛٮ۪ن طٲیفن لڑٲے۔ کٲشِرۍ تہِ ٲسِس سۭتۍ، پکھلِنۍ تہِ ٲسۍ تٔتنَسٕے، بیٚیہِ ٲسۍ ہمدانٕکۍ، کۄلابٕکۍ، ہمدانٕکۍ ٲسۍ سۭتۍ۔ یِم چھِ وَنان، أسی نِمون۔ یہِ چھِ کٲشِرۍ دَپان، یہِ اوس سون آمُت، أسۍ نِمون۔ ہُم تہِ ٲسۍ دَپان، نہ سا، یہِ گوٚو ییٚمہِ عالمہٕ، أسۍ کَرون ییٚتہِ دَفن۔ ہُم دَپان چھِ یِم کولابٕکۍ، نہ سا، یہِ چھُ اَسہِ سون پیٖر تہٕ أمۍ چھُ مرگُزار تٔتۍ، أسۍ نِمون توٗرۍ۔ یِمَن ہٮ۪ژٕن وۄتھٕنۍ تھوڑا مطلب لڑٲے ہِش۔ حضرت سیدنا قوام الدین بدخشی ووٚتھ تھوٚد۔ یہِ اوس حضرت امیر سُنٛد اکھ خاص طٲلب، أمۍ کوٚر لیکچر۔ دیُتنکھ مطلب ماے محبتُک لیکچر۔ اَمہِ پتہٕ ووٚنُکھ، بہٕ دِمو تۄہہِ مشورٕ، اگر مٲنِو۔ دوٚپُس، حضرت کیٛاہ؟ فرمونُکھ، أسۍ کرو کٲم، تُہنٛدِ منٛز تہِ نفر پانٛژھ مَرٕ یا پانٛژھ شےٚ، یِہنٛدِ منٛز تہِ پانٛژھ شےٚ، سانہِ منٛز تہِ پانٛژھ شےٚ، ییٚمہِ ساتہٕ گٔے نفر 15 یا 16۔ یا 5 تہِ یا 15 یا 6 تہِ یا 18۔ أسۍ ہا کرو کٲم گۄڈٕ، أسۍ ہسا یہِ ہسا گُزریو وۄنۍ، وۄنۍ دِمو أمِس غسل۔ مگر 18 وَے دِموس، اَدٕ حظ ٹھیٖک۔ 18 وَے وَلوس کفن، اَدٕ حظ ٹھیٖک۔ پتہٕ کرون، تُلون تہٕ یہِ برون ہسا یہِ تابوٗتِ مُبارکس منٛز۔ پتہٕ وۄتھو اَکہِ اَکہِ۔ گۄڈٕ وۄتھِ اکھ علاقہٕ، پتہٕ وۄتھِ بیٛاکھ علاقہٕ، پتہٕ یُس علاقہٕ تابوٗتس ہیٚکہِ سُے نی۔ چھُنہ ٹھیٖک؟ بِلکُل۔ یِم گٔے سٲری، یہِ دوٚپُکھ، ہے، یہِ گوٚو ٹھیٖک، أسۍ ہا تُلون پانَے۔ چھِنہ وۄنۍ سٲری وَنان، بہٕ تُلہٕ پانَے۔ مقصد گوٚو سورُے فارملٹی پوٗرٕ، تھوٚوُکھ تابوٗتَس منٛز۔ ؤتھۍ کیٛاہ وۄنۍ گۄڈٕ پَکھلہِ ہِنٛدی نفر پانٛژھ مَر، ؤتھۍ بیٚیہِ پَتہٕ بیٚیہِ پانٛژھ، بیٚیہِ 10 نفر، بیٚیہِ 30 نفر، کٕچہِ کٕچہِ چھُنہٕ گژھان اَتھ تابوٗتَس۔ تابوٗت چھُنہٕ ہٮ۪کان ؤتھِتھٕے۔ اَمہِ پَتہٕ آے ؤتھۍ وۄنۍ کٲشِرۍ، ٲسۍ نہ أسۍ بَتہٕ وَتہٕ کھٮ۪تھ۔ بَس چھُ وۄتھان أسۍ تہِ نفر 10 مَر، 20 مَر، 30 مَر، تابوٗت چھُنہٕ وۄتھان تھوٚد کینٛہہ۔ دوٚپنکھ، ہے، تُہۍ زٕ دٔرۍ گٔوا تِم، مطلب، سیٹسفاے؟ ہے، اہن حظ، أسۍ حظ گٔے سیٹسفاے۔ وۄنۍ کُس روٗد؟ حضرت تُہۍ، تُہُنٛد علاقہٕ۔ فرمونکھ، تُہۍ بِہِو سٲری پَتھر، بہٕ وٕچھِ پیٖر کیٛاہ کَرِ مے سۭتۍ۔ تو أمۍ لوگ تابوٗتَس اَتھٕ یوت، تابوٗت ووٚتھ پانَے، یہِ چھُ ختلان کُن پَکان۔ سبحان اللہ۔ یہِ درٛاو، روان گوٚو یہِ پَکھلی 786 سنہٕ 6 ذی الحج۔ پکان، پکان، پکان ووت 6 محرم۔ کوٗتاہ کال گوٚو پکان؟ اکھ رٮ۪تھ۔ پکان، پکان ووت 6 صفر۔ کٔژ رٮ۪تھ گٔے؟ زٕ رٮ۪تھ۔ 6 ربیع الاول کٔژ رٮ۪تھ گٔے؟ ترٛےٚ۔ پکان۔ حدیث مبارک چھُ، ترٛٮ۪ن چیٖزن کٔرِو جلدی۔ اکھ کٔرِو تُہۍ قرضس نکھٕ والنس جلدی، بیٚیہِ کٔرِو کورِ جلدی خانٛدر، نمبر 3 کٔرِو بیٚیہِ میتس جلدی۔ کیازِ کٔرِو جلدی؟ تِکیازِ اکھ، مطلب، بہٕ چھُس بشر، بہٕ خبر اگر أسۍ تھاوون یہِ واریاہس کالس، أمِس ما واتہِ پھکھ، مےٚ ما واتہِ پھکھ۔ چوٗنٛکہِ تِم ٲسۍ محدث تٔمِس سۭتۍ، تِم ٲسۍ مُفسر تٔمِس سۭتۍ، تِمو اوسن یہِ حدیث پوٚرمُت۔ تِم کیازِ کوٚر نہٕ جلدی أتی دفن؟ گوٚو تِمن اوس پتہ، یہِ نہ چھُنہٕ عام انسان کینٛہہ۔ یا چھُ سُہ یُس نوٗرٕے یوت چھُ۔ نتیٖجہٕ درٛاو، ییٚلہِ وۄنۍ گوٚو، ووت ترٛیٚیِم، مطلب، ووت ربیع الاولُک رٮ۪تھ، پتہٕ ربیع الثانی، پتہٕ جمیٖد الاول، شیٚمہِ جمعہ گٔے پانٛژھ رٮ۪تھ۔ پتہٕ چھِ پکان پکان منٛزٕ آو، مطلب، 50 ڈگری گرم۔ 50 ڈگریَس منٛز کتہِ روزِ ماز یتھ نہٕ مُشُک وۄتھِ؟ پکان پکان وٲتۍ یِم پتہٕ شیٚیِمہِ جمیٖد الثانی، after 6 months to Kolab, Hamdan. گُزرے کتہِ؟ پکھلی، یعنی آزاد کشمیر۔ وٲتۍ کولاب شیٚیہِ رٮ۪تۍ، 6 جمیٖد الثانی۔ ییٚمہِ ساتہٕ تَتہِ ٲس قبرِ شریٖف تیار۔ ییٚمہِ ساتہٕ توبوٗد منٛز کوٚڑُکھ، سٲرسٕے کولابس پھیوٗر عطرِ ہُنٛد مُشُک۔ سبحان اللہ۔ وۄنۍ ما چھُ یِم اولیاء آسان اَسہِ ہی، یِمن پھکھ وۄتھِ؟ یِمن چھُ آسان مُشکُے یوت، مُشکہِ اَدفار کَمہِ سۭتۍ؟ یِمو چھُنہٕ آسان پَنُن پان گولمُت۔ اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ کٔرِو اطاعتِ خدا، اطاعتِ رسولِ خدا، اطاعتِ صاحبِ امر، اطاعتِ مرشد۔ یِمو چھُ پَنُن پان آسان گولمُت پننِس پیٖرس پتہٕ پتہٕ۔ نتیٖجہٕ درٛاو، اللہ تعالیٰ چھُ یِمن وجوٗدِ نوٗری دِوان۔ یِمن چھُ وجوٗدِ نوٗری۔ حضرت غوث الاعظمس کٔر 70 گرٕ دعوت، 70، 70، 70 گرن کھیوٚون ایٹ اے ٹایم۔ لہذا اتھ ژھٕنِو تُہۍ، مطلب، یہِ چھُ اکھ نالیج اکھ۔ تُہۍ چھِو ونان، ہے، یہِ نہ حظ چھُنہٕ قرآن حدیث، یہِ چھُ قرآن حدیثٕے یوت۔ اللہ تعالیٰ فرماوان، اللہ ولی الذی، یہ سورہ بقرہ میں اللہ فرماتا ہے، اللہ ولی الذین آمنوا، اللہ تعالیٰ چھُ ولی بناوان۔ اللہ ولی چھُ، ولی is a noun, but ولی is a verb. اللہ تعالیٰ فرماوان، اللہ تعالیٰ چھُ ولی بناوان با ایمانن۔ یخرجہم، تِمن چھُ کڑان من الظلمات، ظلمات منٛز، الی النور، ترٛاوان چھُکھ نوٗرَس منٛز۔ گوٚو، یِمَن ؤلِیَن چھُ ظلمات منٛز کَڑان، کَتھ منٛز چھُکھ ترٛاوان؟ تِم بَنن وۄنۍ نوٗرٕے یوت۔ اہن حظ، مےٚ وَن تہٕ ژٕ، یہِ چھُ قرآنَس منٛز لیکھِتھ، تِم بَنے وۄنۍ نوٗرٕے یوت۔ اگرچہِ تِمَن چھُ یُتھُے، مطلب، یہِ ہسا یہِ وجوٗد۔ نبی صٲبَس تہِ اوس یُتھُے وجوٗد۔ تٔمۍ کوٚر معراج۔ معراجَس چھُنہٕ کٕہٕنۍ تہِ، مطلب، یہِ ہسا یہِ نکار کران۔ نبی صٲب کھٔتۍ سیوٚد معراجَس۔ ہیٚرِ چھُ 80، 90 ماینس، یہِ ہسا یہِ، ٹیمپریچر۔ نبی صٲب گوٚژھ نہٕ تور کھسُن، تٔمِس گوٚژھ گژھُن، نعوذ باللہ، میانہِ زیٚوِ پیٚیِن مٮ۪ژ، سُہ گوٚژھ سکتہٕ گژھُن۔ لیکن وہ اس سے بھی نکلا۔ پتہٕ آو 80 ڈگری سینٹی گریڈ، پتہٕ آیہِ 200 ڈگری سینٹی گریڈ، پتہٕ آو 1000 ڈگری سینٹی گریڈ، تتھ منٛز روٗد یہِ قٲیِم۔ نبی رحمت روٗد قٲیِم۔ کیٛازِ روٗد قٲیِم؟ أمِس اوس جسمٕچ صوٗرت یِہوٚے، مگر he was نوٗرٕے، نور من نور اللہ۔ لہذا یہِ پنٕنۍ ہسٹری تھٲو مےٚ أتنَسٕے۔ مےٚ ووٚن اَمہِ موٗجوٗب کہِ آز گوٚژھ میٛانٮ۪ن یِمَن اولادَن، میٛانٮ۪ن جِگرٕ کھانٛٹٮ۪ن، سارنٕے حنفیَن، شافعیَن، حنبلیَن، مالکیَن یہِ کَتھ بوٗزِتھ پانہٕ ؤنۍ اتحاد گژھُن، مُتحد گژھٕنۍ۔ بیٚیہِ یہِ پانہٕ تہِ کَرو أسۍ کوٗشِش۔ أسۍ چھِ صرف یِمَے دٔلیٖلَے آسہٕ وَنان، مطلب، بہٕ تہِ کَرٕ کوٗشِش، بہٕ تہِ گوٚژھُس نوٗرٕے یوت بَنُن۔ ژٕ تہِ کر تہٕ کوٗشِش، ژٕ تہِ کر نوٗرٕے، ژےٚ تہِ گوٚژھ اللہ تعالیٰ نوٗر بَناوُن۔ ییٚکیٛاہ یِم تہِ کَرَن کوٗشِش، اَسہِ گوٚژھ اللہ تعالیٰ نوٗر بَناوُن۔ نوٗرَس چھُنہٕ فنا کینٛہہ۔ کُلُّ نفسٍ ذائقۃ الموت۔ پرٛٮ۪تھ کٲنٛسہِ نفسَس چھُ موتُک مَزٕ پیوٚن، مگر نور کو نہیں پینا یہ مزہ اس کا۔ لہذا ییٚمہِ ساتہٕ نوٗر بَنیو، بہٕ وَنَے ژےٚ، مطلب، یِمَن چھُ آسان پَتہٕ اوبے کَرُن آرڈرَس۔ ہے موٗد، گوٚو ژھۄپہٕ ہسا کَرٕنۍ۔ پَتہٕ یِمَن چھِ پَتہٕ ژھۄپہٕ، یِم چھِ کَران پَتہٕ ژھۄپَے۔ لہذا یِم چھِ کَران ژھۄپہٕ، نَتہٕ چھِ یِم آسان زِندٕ۔